شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وحدہ، والصلاة والسلام على من لا نبي بعده، أما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، لقد نصركم الله ببدر وأنتم أذلة، فاتقوا الله لعلكم تشكرون۔ مسلمانو، اللہ تعالیٰ کٔرِن پننِس خیر و برکتس اندر جاے، ماہ رمضان کِس رحمتس، عظمتس تہٕ شفاعتس کٔرِن امیدوار، سارنٕے بے روزگارن کٔرِن رُت روزگار عطا، سارنٕے بیمارن کٔرِن شفایہِ عاجلہ، شفایہِ کاملہ، سارنٕے قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت، بیٚیہِ کٔرِن سٲنۍ سہو خطا، یِم کٔرِن درگُزر۔ ماہ رمضانس منٛز یۄس کوتٲہی کمزوری چھِ روزان، تتھ کٔرِن معاف پروردگار۔ تۄہہِ سارنٕے چھُ معلوم، ماہ رمضان چھُ 2 ہجری اندر اسہِ پٮ۪ٹھ فرض گوٚمُت، مسلمانن پٮ۪ٹھ فرض گوٚمُت۔ ماہ رمضانٕے اوس ییٚلہِ ییٚمہِ اسلامُک گۄڈٕنیُک غزوہ سپُد، یتھ أسۍ ونان چھِ یوم التقى الجمعان، یتھ أسۍ ونان چھِ یوم الفرقان، یتھ أسۍ ونان چھِ انتہٲئی زیادٕ خوشی تہٕ مسرتُک دۄہ۔ 2 ہجری ٲس، 17 رمضان اوس، یوم الجمعہ اوس، ییٚلہِ مدینہ کِس جنوب مغربس منٛز بدر کِس مقامس پٮ۪ٹھ اسلامس تہٕ کفرس، مسلمانن تہٕ کافرن درمیان گۄڈٕنیُک جنگ سپُد، یتھ أسۍ ونان چھِ غزوہ بدر، یتھ منٛز مسلمان ٲسۍ قریباً 300، کفار ٲسۍ 1000۔ یہِ کیازِ سپُد؟ بنیٲدی طور دِژ اکھ سٹریٹجی وضع مدینہ شریفس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن ساتھین سۭتۍ مشورٕ کرنہٕ پتہٕ، یتھ أسۍ ونان چھِ دفاعی حکمت عملی، یتھ اندر یہِ اوس پانہٕ ؤنۍ آمُت تہیہ کرنہٕ کہ یہ جو کافر ہے، یِم چھِ فائنانشلی پنُن پان یژھان ساؤنڈ کرُن، اس کے بعد مسلمانن یژھان حملہٕ کرُن، کمزور کرُن۔ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم ہن دِژ کینٛہہ چھۄکہٕ، یِمن زن باضٲبطہٕ طور لۄکچہِ لۄکچہِ چھۄکہٕ دِژ تِمو تشکیل، لۄکچہِ لۄکچہِ پارٹی دِژ تِمو، لۄکٕٹۍ لۄکٕٹۍ گروپ کٔرۍ تِمو تفویض امہِ خٲطرٕ، مقرر امہِ خٲطرٕ کہ جس جگہ بھی آپ کو موقع ملے، وہاں پہ آپ یِمن غٲرن ہُنٛد مال کٔرِو تُہۍ یِمن نِش چھیننٕچ کوٗشش، تاکہ یِم گژھن فائنانشلی کمزور، یِمن گژھِ نہٕ جرأت اسہِ پٮ۪ٹھ حملہٕ کرنُک کینٛہہ۔ أتھۍ منٛز گٔے شش۔ اکھ بوٚڑ قٲفلہٕ چھُ مُلکہِ شامہٕ پٮ۪ٹھ واپس مدینہ کِنۍ پکان مکۃ المکرمہ کُن، یتھ اندر انتہٲئی زیادٕ مال چھُ یِمو قریشو مکہ کیو حٲصِل کوٚرمُت، ییٚمِچ قیادت کران چھُ ابو سفیان بن حرب۔ ابو سفیان چھُ امِچ قیادت کران، یُس قٲفلہٕ مالہٕ سۭتۍ سٮ۪ٹھاہ بٔرِتھ چھُ اور یتھ اندر قریباً قریباً 50,000 دینار یِمو مالیت نفع تہِ چھُ حٲصِل کوٚرمُت۔ اور یتھ قٲفلس رُکاونہٕ خٲطرٕ کٔر مسلمانو اکھ سٹریٹجی اکھ، اور امہِ پتہٕ درٛاو مسلمانن ہُنٛد قٲفلہٕ یہِ قٲفلہٕ رُکاونہٕ خٲطرٕ، ییٚمِچ قیادت اوس کران ابو سفیان۔ أمِس لٔج پتہ ابو سفیانس، مےٚ پٮ۪ٹھ، میٲنِس قٲفلس پٮ۪ٹھ چھُ حملہٕ سپدن وول۔ أمۍ کوٚر پنُن قاصد دمدم بن عمر مکہ کُن روانہ۔ اور امہِ پتہٕ دوٚپنس، ژٕ کر تِمن ییٚمہِ کتھِ ہُنٛد باوت کہِ سٲنِس قٲفلس چھُ خطرٕ، اسہِ یِیِو مدتس۔ یہ جو دمدم بن عمر تھا، یہ چلا گیا۔ أمِس ٲس اوٗنٹِنۍ، تٔمِس ژوٚٹُن کن تہِ تہٕ نس تہِ، پنٕنۍ قمیٖض پھٲڑن۔ امہِ پتہٕ دِژٕن بلند آوازِ منٛز کرٛٮ۪کھ، قریشو، مکہ کیو، محمد صلی اللہ علیہ وسلم تہٕ تٔمۍ سٕنٛدۍ سٲتھی چھِ تُہنٛدِس قٲفلس لوٗٹن وٲلۍ، حملہٕ کرن وٲلۍ، اس لیے جلدی کرو، یہِ قٲفلہٕ پنُن بچٲیِو۔ مکس اندر گٔے فوراً یہِ آواز گھر گھر۔ یِم گٔے بوٚڑ اکھ فوج تیار کران، یُس قریباً 1000 افرادن پٮ۪ٹھ اوس مشتمل، یتھ منٛز 100 گُرۍ ٲسۍ، یتھ منٛز 170 اوٗنٹ ٲسۍ۔ مسلمان ٲسۍ یپٲرۍ فاینانشلی کمزور، یِم ٲسۍ اسلحہ کِنۍ کمزور، فوجہِ کِنۍ کمزور، مگر اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت پننِس کلامِ مجیدس اندر، "کم من فئة قلیلة غلبت فئة کثیرة بإذن اللہ۔" واریاہ کم گروہ چھۄکہٕ چھِ گژھان، غلبت فئة کثیرة بإذن اللہ، کثرت فوجس پٮ۪ٹھ ییٚلہِ یژھِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اللہ تعالیٰ کٔرِن از تہِ پرٛٮ۪تھ جایہِ مسلمانن کامیٲبی تہٕ کامرٲنی غٲرن مقابل عطا، فتح تہٕ نصرت کٔرنکھ عطا۔ اللہ تعالیٰ فرمان، "واللہ مع الصابرین"، اللہ تعالیٰ چھُ صبر کرن والٮ۪ن سۭتۍ۔ مسلمانوں نے صبر کا دامن نہیں چھوڑا، مسلمانوں نے اللہ کی طرف رجوع کرنا نہیں بھولا۔ مسلمانن ییٚلہِ یہِ جنگ تھوپنہٕ آو، یتھ أسۍ ونان چھِ غزوہ بدر، گۄڈٕ کرٕ بہٕ گُزٲرِش، غزوہ چھِ ونان تتھ جنگس یتھ منٛز شامل سپُد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چاہے اس میں لڑائی ہوئی یا نہیں ہوئی، لیکن جس قافلے میں، جس جنگ میں آپ صلی اللہ علیہ وسلم نے بذاتہ ہی شرکت فرمائی، اس جنگ کو شرعی اصطلاح میں غزوہ کہتے ہیں۔ اور تۄہہِ گژھِ معلوم آسُن، 27 غزواتن منٛز چھِ بنفس نفیس شرکت کٔرمٕژ جناب نبی برحق صلی اللہ علیہ وسلم، یتھ منٛز زن نون غزواتن منٛز چھِ قتال سپٕزمٕژ، لڑٲے سپٕزمٕژ۔ بیٛاکھ گوٚو سریہ، سرایا یتھ تُہۍ ونان چھِو، تِم چھِ 70، یتھ منٛز صحابہ آیہِ سوزنہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ حُکمہٕ، لیکن خود آپ صلی اللہ علیہ وسلم نے شرکت نہیں فرمائی۔ اس کو ان تمام جو صحابہ نے رسول اللہ صلی اللہ علیہ وسلم کے حکم سے جو جنگیں لڑی، ان کو سرایا کہتے ہیں اور واحد سریہ۔ تہٕ اتھ سلسلس اندر یُس زن غزوہ گۄڈنیُک سپُد، سُہ سپُد بدر کِس مقامس پٮ۪ٹھ، یُس قریباً 152 کلومیٹر چھُ مدینہ شریف نِش دوٗر۔ مسلمانن ہٕنٛز قیادت اوس کران پانے محمد رسول اللہ صلی اللہ علیہ وسلم، اور کٲفرن ہٕنٛز قیادت اوس کران ابو جہل، ییٚمِس تُہۍ ونان چھِو عمرو بن ہشام۔ یہِ اوس کران یِہنٛز قیادت۔ خٲمہٕ آو گاڑنہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ مسلمان چھِ 300، ہُم چھِ 1000۔ مسلمانن چھِ ییٖژاہ کمزوری، یِمن آیہِ ترٛٮ۪ن ترٛٮ۪ن مجاہدیٖنن اکھ اکھ سوٲرۍ نصیٖبس۔ یتھ سوارِ سۭتۍ پانہٕ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ سوارِ سۭتۍ اوس حضرت علی رضی اللہ تعالیٰ عنہ تہٕ ابو لبابہ رضی اللہ تعالیٰ عنہ۔ لیکن مسلمانن اوس زُو کھۄتہٕ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر عرض داشت مسلمانو، تُہۍ بِہِو تھزرکِس مقامس پٮ۪ٹھ، أسۍ تھاوو تۄہہِ سۭتۍ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ تُہۍ بِہِو خٲمس اندر، تُہۍ وٕچھِو جنگُک منظر دوٗرِ۔ اگر اللہ تعالیٰ ہن فتح دِژ، تُہۍ گٔژھِو خۄش۔ اگر کینٛہہ ادروایز اوس، تُہۍ نیٖرزیو اپٲری، تُہۍ کٔرزیو پنٕنۍ ذاتِ مقدس پروٹیکٹ، تُہۍ بچٲوزیو پنٕنۍ ذاتِ مبارک۔ بہرحال، یہِ مشورٕ آو ماننہٕ، خٲمہٕ آو گاڑنہٕ۔ اتھ خٲمس اندر چھِ محمد رسول اللہ سۭتۍ چھِ رفیق خاص حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابا بکر رضی اللہ تعالیٰ عنہ فرماوان، رجوع الی اللہ لوگ کرُن محمد رسول اللہ، دعا لوگ کرُن پیغمبر کریم صلی اللہ علیہ وسلم۔ مسلمانو، غور کٔرزیو، دُعہٕکۍ الفاظ وٕچھِو کیٛاہ ٲسۍ۔ یہِ چھُ تِہنٛدِ خٲطرٕ زیبا، أسۍ ہٮ۪کو نہٕ یِم الفاظ ؤنِتھ کینٛہہ۔ اللهم إن تهلك هذه العصابة، اے میانہِ معبود برحق، اگر یہِ چھۄکھ، اگر یہِ لۄکٕٹ مۄکٕٹ جماعت از شہید آیہِ کرنہٕ، من أهل الإسلام، اہل اسلامن ہٕنٛز، فلا تعبد في الأرض أبدا، تیٚلہِ یی نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ چٲنۍ عبادت زانٛہہ کرنہٕ۔ یہِ کیٛاہ اوس؟ یِمن کٔرزِم رٲچھ، یِمن کٔرزِم مدد، یِمن کٔرزِم تایید، یِمن کٔرزِم نصرت، یِمن کٔرزِم فتح نصیب۔ اور عاجزی تہٕ انکسٲری ٲس ییٖژاہ۔ ابا بکر صدیق چھُ فرماوان رضی اللہ تعالیٰ عنہ، امہِ انداز ٲسۍ دستِ مبارک کھڑا، امہِ انداز ٲسۍ الفاظ مبارک، امہِ انداز ٲس عاجزی تہٕ انکسٲری۔ دوشے مبارکن پٮ۪ٹھ چھنہٕ ژادرِ مبارکٕے داران، بار بار چھِ یِوان دوشے مبارکو پٮ۪ٹھ بۄن ؤسِتھ ژادرِ مبارک۔ امیُک منظر کھیوٗنچ سورہ انفال کِس نٔیمِس آیتِ کریمہس اندر رب کائناتن، إذ تستغيثون ربكم، إذ تستغیثون ربکم، یاد کٔرِو سُہ وقت ییٚلہِ فریاد ٲسوٕ کران رب کائناتس۔ اسی لیے ہم کہتے ہیں فریاد رس چھُ ذات پاک حضرت اللہ، فریاد بوزن وول چھُ رب کائنات۔ پنُن فریاد اتھ مشکل تہٕ اہم موقعس پٮ۪ٹھ رب کائناتس باوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب چھُس فتح میلنہٕ پتہٕ یاد پاوان، إذ تستغیثون ربکم، یاد کٔرِو سُہ وقت ییٚلہِ تُہۍ اللہ تعالیٰ ہس ٲسِو فریاد کران، فاستجاب لکم، یہِ فریاد کوٚر قبول رب کائناتن، یہِ منٛگ منٛگ کٔر قبول رب کائناتن، انی ممدکم بألف من الملائکۃ مردفین۔ بظاہر ٲسِو تُہۍ 300، لیکن آپ کی دعا نے یہ اثر چھوڑا کہ اللہ نے مسلمانوں کی مدد کے لیے اپنی طرف سے 1000 فرشتوں کا نزول فرمایا۔ 1000 فرشتہٕ آیہِ پے در پے مسلمانن ہٕنٛدِ خٲطرٕ مددگار رویہِ زمینس کُن سوزنہٕ۔ اسی لیے ٲسۍ صحابہٕ ونان، ہم نہیں جانتے تھے، ہمارے دائیں طرف کوئی ہوتا تھا، بائیں طرف کوئی ہوتا تھا، سفید کپڑوں میں وہ ہمیں ملبوس نظر آتا تھا، لیکن ان نون تھا، ہم اس کو جانتے نہیں تھے۔ بعد میں پتہ چلا یہ کوئی اور نہیں تھا، یہ اللہ کی طرف سے نازل کردہ فرشتے تھے جو اللہ نے رسول اللہ صلی اللہ علیہ وسلم کی دعا مانگنے کے بعد مسلمانوں کی تائید و نصرت کے لیے بھیجے۔ اوے گوٚو علامہ اقبال وننہٕ خٲطرٕ تیار، فضائے بدر پیدا کر فرشتے تیری نصرت کو۔ اگر أسۍ تہِ آز امہِ اندازُک کردار، گفتار، ماحول، رفتار کرو پیش، تیٚلہِ چھُ از تہِ وعدٕ، فضائے بدر پیدا کر فرشتے تیری نصرت کو، اتر سکتے ہیں آج بھی قطاراً در قطار۔ یِتھ پٲٹھۍ بدر کِس موقعس پٮ۪ٹھ لاینہِ پتہٕ لاینہِ، ایک، دو، تین نہیں، چار نہیں، ہزاروں کی تعداد میں اللہ کی طرف سے فرشتے بھیجے گئے۔ تو آج بھی یہ ممکن ہے، مگر کب؟ ییٚلہِ أسۍ تہِ اللہ تعالیٰ ہس کُن یِتھے پٲٹھۍ رجوع کرن وٲلۍ، فرما بردٲری تہٕ وفادٲری ہُنٛد کردار پیش کرن وٲلۍ آسہِ۔ اللہ نے ہمیشہ کے لیے وعدہ رکھا ہے، وَكَانَ حَقًّا عَلَيْنَا نَصْرُ الْمُؤْمِنِينَ۔ میں نے اپنے اوپر یہ ذمہ داری لی ہے کہ میں ہمیشہ مومنوں کو مدد کرتا رہوں گا، کرتا رہوں گا۔ لیکن شرط، أسۍ دِمو پننِس پانس نظر، بل الانسان علی نفسہ بصیرہ۔ ہم اپنے ایمان کی طرف نظر دیکھ کے اپنے آپ کو احتساب میں پیش کریں۔ کیا ہم واقعی ایماندار کہلانے کے قابل ہیں؟ کیا ہمارے اندر وہ ایمان پایا جاتا ہے؟ کہیں ہم اللہ کے باغی رمضان میں بھی تو نہیں بنے ہوئے ہیں؟ کہیں ہم رمضان میں بھی نافرمانی کا بازار گرم کیے نہیں ہوئے ہیں؟ اوے موٗجوٗب چھُ قرآن مجید کران بیان، فرماوان کہ یِمن ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم، لقد نصرکم اللہ ببدر وانتم اذلہ۔ جب آپ کمزور تھے، ییٚلہِ تُہۍ کمزور ٲسِو، لقد نصرکم اللہ، بتحقیق کوٚر تۄہہِ اللہ تعالیٰ ہن مدد ببدر، بدر کِس موقعس پٮ۪ٹھ۔ و بیٚیہِ انتم، تُہۍ ٲسِو اذلہ، کمزور۔ فاتقوا اللہ، وۄنۍ ییٚلہِ تۄہہِ مدد میوٗل، امہِ پتہٕ کیٛاہ چھُ کرُن؟ امہِ پتہٕ چھُ تقویٰ کرُن اختیار، زیادٕ زیادٕ رب العالمینس کھوژُن، زیادٕ زیادٕ رب العالمین سٕنٛز بندگی کرٕنۍ۔ لعلکم تشکرون، تیٚلے چھُ ممکن اللہ تعالیٰ لیکھوٕ تۄہہِ شُکر گُزارن اندر۔ اور ییٚلہِ اللہ تعالیٰ ہن پنُن مدد تھوٚو شامل، مسلمانن گٔے فتح تہٕ نصرت حٲصِل۔ مسلمانن گٔے صرف 14 نفر شہید، کفار آیہِ 70 مارنہٕ، یتھ منٛز ابو جہل تہِ اوس، عتبہ تہِ اوس، شیبہ اوس، 70 آیہِ قٲدۍ کرنہٕ۔ اور دُنیاہس اندر گٔے سٮ۪ٹھاہ زیادٕ مسلمانن ہُنٛد رعب، مسلمانن ہُنٛد مقام تہٕ وقار بلند۔ اور واضح گٔے بیٛاکھ کتھ، اسباب چھِنہٕ توٚتتھ تام کامہِ لگان یوٚتام نہٕ سۭتۍ آسہِ مسبب الاسباب۔ بہٕ چھُس نہٕ انکارس۔ قرآنن ووٚن، وَأَعِدُّوا لَهُم مَّا اسْتَطَعْتُم مِّن قُوَّةٍ وَمِن رِّبَاطِ الْخَيْلِ تُرْهِبُونَ بِهِ عَدُوَّ اللَّهِ وَعَدُوَّكُمْ۔ تُہۍ روٗزِو تیار، پننہِ استطاعت مطابق پنٕنۍ قوت کٔرِو حٲصِل۔ مُسلمانن چھِ از تہِ امہِ کتھِ ہٕنٛز ضروٗرت۔ مُسلمان گژھن آسٕنۍ فاینانشلی تہِ سٮ۪ٹھاہ ساؤنڈ، مُسلمان گژھن آسٕنۍ اسلحہ کِنۍ تہِ سٮ۪ٹھاہ ساؤنڈ، فوجہِ کِنۍ تہِ سٮ۪ٹھاہ ساؤنڈ۔ أسۍ چھِنہٕ اتھ انکارس۔ مُسلمان گژھِ ظٲہری اسباب تہِ آسُن، لیکن یہ سب ہونے کے باوجود تب ہمیں کامیابی اور کامرانی حاصل ہوگی، ییٚلہِ أسۍ اللہ تعالیٰ ہس کُن رجوع کرن وٲلۍ آسو۔ از چھِ مُسلمان 58 ممٲلکن اندر، مُسلمان چھِ سیکنڈ سیریلس پٮ۪ٹھ از پاپولیشن لحاظ۔ مسلمانوں کے پاس بہت سارے وسائل ہے، اگر ان وسائل کو بروئے کار لایا جائے تو مسلمانوں میں بہت زیادہ فائنانشلی اللہ نے وہ برکت اور خیر عطا کی ہے جس کا کوئی ثانی نہیں ہے۔ لیکن اس کے باوجود ہم لٹ رہے ہیں، پٹ رہے ہیں، اس لیے ہم سڑ رہے ہیں، اس لیے ہمارا جینا دشوار ہے، کیونکہ ہم اللہ کے باغی بنے ہوئے ہیں۔ ہمارا نوجوان اللہ سے باغی ہمیں نظر آ رہا ہے، ہماری بیٹی اللہ کی باغی بنی ہوئی ہے۔ سامان آسنہٕ باوجود، اسباب آسنہٕ باوجود، وسائل آسنہٕ باوجود ہم زمین پہ اپنی پوزیشن جو دیکھ رہے ہیں، وہ قابل رحم ہے، وہ قابل ستائش نہیں ہے، قابل فخر نہیں ہے، وہ قابل رحم اس وقت چار طرف ہمیں نظر آ رہی ہے۔ سۄ چھِ قابل تشویش وٕنکیٚنس نظرِ یِوان۔ وجہ میں ہوں، وجہ آپ ہے، ہمیں بدلنے کی ضرورت ہے۔ بدر کا یہی پیغام ہے، ہمیں زیادہ سے زیادہ اللہ کی طرف رجوع کرنا ہے۔ پھر اگر کم ہی ہم رہیں گے، لیکن کم ہونے کے باوجود ہمیں غلبہ ملے گا۔ لیکن جب ہم اللہ کے واقعی بنیں گے، کیونکہ اللہ نے وعدہ فرمایا، وعد الله الذين آمنوا منكم وعملوا الصالحات ليستخلفنهم في الأرض كما استخلف الذين من قبلهم وليمكنن لهم دينهم الذي ارتضى وليبدلنهم من بعد خوفهم أمنا۔ تُہۍ وٕچھِو وعدٕ کۭتیاہ چھِ۔ وعد الله الذين آمنوا منكم وعملوا الصالحات۔ وعدٕ چھُ تۄہہِ منٛز تِمن یِم با ایمان بیٚیہِ یِم اعمال صالحات کرن۔ لَيَسْتَخْلِفَنَّهُمْ فِي الْأَرْضِ كَمَا اسْتَخْلَفَ الَّذِينَ مِنْ قَبْلِهِمْ۔ بہٕ کرہو زٔمیٖنہِ ہٕنٛز خلافت تِتھے پٲٹھۍ عطا، یِتھ پٲٹھۍ مےٚ تۄہہِ برٛونٛہمٮ۪ن لُکن کٔر عطا۔ یُتُے یوت نہٕ کینٛہہ، وَلَيُمَكِّنَنَّهُمْ دِينَهُمُ الَّذِي ارْتَضَىٰ لَهُمْ۔ بیٚیہِ کرہو بہٕ دیٖنی استحکام تہٕ مضبوٗطی عطا، یُس دیٖن تُہنٛدِ خٲطرٕ اللہ تعالیٰ ہن پسندیدٕ دیٖن کوٚر مقرر۔ یُتُے یوت نہٕ کینٛہہ، وَلَيُبَدِّلَنَّهُمْ مِنْ بَعْدِ خَوْفِهِمْ أَمْنًا۔ بیٚیہِ کرہو بہٕ خوفہٕ پتہٕ امن و شانتی ہُنٛد ماحول نصیب۔ مگر کر؟ يَعْبُدُونَنِي لَا يُشْرِكُونَ بِي شَيْئًا۔ ییٚلہِ تُہۍ میٛٲنی یوت عبادت کرن وٲلۍ بٔنِو، ییٚلہِ نہٕ تُہۍ شرک کرن وٲلۍ بٔنِو کینٛہہ، ییٚلہِ نہٕ تُہۍ رب العالمینس سۭتۍ شرکوت کرن وٲلۍ بٔنِو کینٛہہ۔ آز چھِ اکثر مُسلمان ممٲلکن اندر اللہ تعالیٰ سۭتۍ ہتہٕ بٔدۍ، ساسہٕ بٔدۍ، لچھٕ بٔدۍ، کرور بٔدۍ شریٖک یِوان مقرر کرنہٕ۔ ربن چھِ کامیٲبی تھٲومٕژ شرط، يَعْبُدُونَنِي لَا يُشْرِكُونَ بِي شَيْئًا وَمَنْ كَفَرَ ذَلِكَ۔ یُس اتھ انکار کرِ، اتھ پیغامس، اتھ ادل بدل کرِ، سُے چھُ فاسق، سُے چھُ فاجر، سُے چھُ نافرمان۔ اس لیے ہمیں بدلنے کی ضرورت ہے، ہمیں خود کو اللہ کا واقعی فرمانبردار پیش کرنے کی ضرورت ہے۔ پھر دیکھیے، آسمان بھی تیرا، زمین بھی تیری، دائیں بھی آپ کو مدد کیا جائے گا، بائیں بھی آپ کو مدد کیا جائے گا، چار طرف آپ کو عزت و وقار سے سرفراز کیا جائے گا۔ لیکن جب تک ہم نہ بدلیں گے، تب تک یہ قانون یاد رکھا جائے، إِنَّ اللَّهَ لَا يُغَيِّرُ مَا بِقَوْمٍ حَتَّىٰ يُغَيِّرُوا مَا بِأَنفُسِهِمْ۔ اللہ تعالیٰ ہن چھَنہٕ کُنہِ قومٕچ حالت توٚتام بدلٲومٕژ، یوٚتام نہٕ سُہ قوم پانے گوٚو پنٕنۍ حالت بدلاونہٕ خٲطرٕ تیار۔ بدر چھُ یی اسہِ نِش تقاضہٕ کران، تُہۍ بٔنِو تِم یِم بدرس منٛز ٲسۍ، 313 گٔژھۍ، دوبارٕ یِنۍ وۄنۍ، کرور ٲسۍتن مقابلس منٛز، یہِ دیٖن گژھِ ہے دوبارٕ روشن، ژٕ بن تہٕ تیُتھ ہیوٗ نِڈر جوانو، نِڈر جوانو، نِڈر جوانو۔ رۄب دِیِن از تہِ مُسلمانن فتح، نصرت، کامیٲبی، کامرٲنی۔ اللہ تعالیٰ کٔرِن سانٮ۪ن نفسن تہِ تزکیہ، سون وجوٗد تہِ کٔرِن پاک و صاف۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔